کاش سانٮ۪ن ماجٮ۪ن تٔمِس روٗسۍ کچہِ ہُنٛد جذبے پٲدٕ گژھِ، یۄس نبیَن یَلہٕ ترٛاونٲو۔ اتھ بُنیادس پٮ۪ٹھ کہِ بہٕ حض یِمہٕ واپس، بچہٕ زٕ چھِم، یِمن گٔے زٕ ترٛےٚ دۄہ۔ ییٚتہِ حض چھِ زالس منٛز بنٛد، اگر یہِ مارِ ہے مےٚ، یہِ ٲس بیٛاکھ کتھ، أمۍ تھوٚوُس بہٕ بنٛد۔ مےٚ حض کھوٚت تھنن دۄد، بہٕ حض دِمہٕ ہا یہِ بچن، یِمہٕ ہا واپس۔ میٲنۍ نبیَن دوٚپُس، وعدٕ چھُکھا کران؟ دوٚپُس، میانہِ نبی ووٚنمَے پان، ژےٚ سۭتۍ کریا وعدٕ خلٲفی کانٛہہ؟ اچھا، گژھ یہِ دۄد دِتھ بچن جنگلس منٛز۔ ہاں، حضور علیہ السلام تہِ وۄنۍ اورٕ آو کیٛاہ یہوٗدی، اورٕ آو کٲفِر، ییٚمۍ بنٛد ٲس کٔرمٕژ، دوٚپُن، او محمد صلی اللہ علیہ وسلم، یہ کیا کیا تم نے؟ میرے پکڑے ہوئے شکار کو تم نے مجھ سے چھڑوایا، کیا کیا آپ نے؟ کیوں ضائع کیا؟ دوٚپُن، شکاری غم نہ کر، یرجع، یہِ واپس۔ أمِس آو اَسُن۔ دوٚپُن، یہِ کیٛاہ نوٚوُے کتھا چھُ کران؟ زالہٕ منٛز یُس شِکار ژَلہِ، سُہ کَتہِ یی واپس؟ سُہ چھا واپس یِوان؟ أمۍ ترٛوو اَسنا ہیوٗ۔ دوٚپُن، آئے گی۔ دوٚپنَس، اگر نہٕ آیہِ؟ دوٚپنَس، یوٚتام نہٕ یی، بہٕ چھُس توٚتام ییٚتھی۔ زامن ژاو نبی۔ یِم چھِ وۄنۍ گفتگوٗ کران، بالہٕ ٹھیٚنٛگہِ پٮ۪ٹھ گٔے کرٛٮ۪کھ، السلام علیک یا رسول اللہ۔ اللہ، اللہ۔ میٲنۍ نبیَن تُج نظر، اَتہِ چھِ روٗسۍ کٔنٛڈ مگر دۄشوَے بچہِ ہٮ۪تھ۔ عٲرب گوٚو ہکہٕ بکہٕ روٗزِتھ، ییٚمۍ تہِ لوگ وٕچھُن، عٲرب چھُ وٕچھان، شِکٲرۍ چھُ وٕچھان روٗسۍ کٔنٛڈ تہٕ تٔمۍ سٕنٛدۍ بچہِ زٕ چھِ اَتھ ادبہٕ سان پکان نبیَس سلام درود پران پران۔ اللہ، عٲرب دپان، نبی، اے محمد، یے روٗسۍ کٔنٛڈ بچہِ ہٮ۪تھ واپس آے۔ دوٚپُس، میٲنۍ نبی، روٗسۍ کٔنٛڈ چھِ، ژےٚ کیٛاہ دٔلیٖل؟ ژےٚ اوسُے نا وعدٕ دۄد دیُن بچن تہٕ واپس یُن؟ دوٚپُن، میانہِ محبوٗبہٕ، یِمو بچو دوٚپ، موجی، ژٕ کتہِ ٲسٕکھ ترٛٮ۪ن دۄہن؟ أسۍ ہے پرٛاران ٲسی۔ مےٚ دوٚپ، مےٚ گوٚبُر، میانیو بچو، بہٕ ٲسٕس کٔرمٕژ شِکٲرۍ بنٛد۔ دوٚپمَس، موجی، وۄنۍ کتہِ آیکھ یور؟ دوٚپمَس، محمد نے مجھے چھوڑا، جلدی کرو، دودھ پیو، مجھے واپس جانا اسی جال میں ہے۔ بہٕ چھَس بنٛد آمٕژ کرنہٕ، مگر بہٕ آیَس کینٛژٕ وقتہٕ خٲطرٕ، مےٚ چھُ ذِمہٕ دار ژومُت تَتہِ پیغمبر اعظم۔ اے نبی، ییٚلہِ یِمو بچو بوٗز، یِمو دوٚپ، دُنیاہَس منٛز چھا کانٛہہ تیُتھ اِنسان تہِ یُس جانوَرَن تہِ چھُ زٲمِن؟ یِمو دوٚپ، دُنیاہَس منٛز تہِ چھا کانٛہہ تیُتھ اِنسان یُس جانوَرَن چھُ ذِمہٕ دار روزان؟ مےٚ دوٚپ، مےٚ تٔمۍ سٕے چھِ وَنان محمد رحمت لِل۔ یِمو دوٚپ، موجی، ییٚتہِ وۄنۍ ترٛےٚ دۄہ گٔے، گٔژھِن ژوٗرِم دۄہ تہِ، توٚتام چَمو نہٕ دۄد، یوٚتام نہٕ تٔمۍ سُنٛد رویہِ مُبارک أسۍ وٕچھو۔ اے میانیو اسلامی ماجو، اگر تۄہہِ تام چھِ میٲنۍ آواز واتان، یہ تو ایک جانور کی حالت ہے جو بچوں کو نبی کا نام سناتی ہے۔ بچے دودھ نہیں پیتے، دیدار نبی کے لیے تڑپتے ہیں۔ اگر انسان کی ماں گود میں پننہِ کۄچھِ منٛز بچن للناوِ تہٕ نبی سُنٛد درود تہٕ نعت پرناوٮ۪کھ، بڑے ہو کر یہ عاشق رسول بن جائیں گے۔ ارے وہ دوٚپُن، میانہِ نبی، بہٕ کوتاہ بد نصیب، أمِس روٗسۍ کَجہِ چھُکھ ژٕ فِکرِ توٚرمُت، مگر جانور ٲسِتھ چھُ مےٚ سمجھ آمُت نبی کیٛاہ ہے۔ بہٕ کوتاہ بد نصیب انسان ٲسِتھ چھَنہٕ مےٚ پَیی ژٕ کیٛاہ چھُکھ۔ دوٚپنَس، یارا، وَن وۄنۍ کیٛاہ چھُے کَرُن، امانت ہاوٕے واپس۔ دوٚپُن، بس اے محمد صلی اللہ علیہ وسلم، بس کر، مگر وعدٕ کر مےٚ، مےٚ مۄکلاو جہنم منٛز، بہٕ ترٛاوَن یہِ روٗسۍ کٔنٛڈ یَلہٕ۔ دوٚپنَس، پَر کلمہٕ، کلمہ پڑھ کے مسلمان بنا دیا ہے۔ سبحان اللہ۔ اوے دوٚپُم، یِمن بچن بوزنٲیتو یہِ نبی کیٛاہ چھُ۔ گرن منٛز کٔرتو میلاد، مجلس، ذکر، فکر، درود نبیس انشاءاللہ۔ تھن ییٚلہِ تھن پیوٚو، سجدٕ ترٛووُن، دعا منٛگان اوسُے ربس۔ تھن پیوٚو، سجدٕ ترٛووُن، دعا منٛگان۔ منٛگان کیٛاہ اوسُس؟ رحم کٔرِزٮ۪م اُمت کِس حالس، از چھُ میلاد۔ رحم کٔرِزٮ۪م اُمت کِس حالس، از چھُ حمد پٔرِتھ۔